ییٚلہِ معراجَس تشریٖف نیوٗکھ، ییٚلہِ ہم کلام سپدے پروردِگارَس سۭتۍ، کلام کوٚرُکھ تِمن سۭتۍ، بٔلکہِ دیٖدار تہِ، کیٛازِ اہل سنت وال جماعتُک اکثر طبقہٕ چھُ یِہے عقیٖد تھاوان کہِ دیٖدار تہِ ہسا کوٚرُکھ پروردِگارن، کوٚر نہٕ کلام کینٛہہ، کیٛازِ پروردِگارن وٕچھ کہِ میون محبوٗب چھُ اسہِ نِش تشریٖف اوٚنمُت، یِمو یِم کیاہ ہیٚتھ یِن، تِمو کٔر پنٕنۍ بندگی ہِنٛز ڈٲلۍ پیش، کیاہ سیٚودُے کتھا چھِ، التحیات للہ والصلوات والطیبات، جامع الفاظ، اگر کایناتٕکۍ سٲری لُکھ سَمن تِم ہیٚکن نہٕ یُتھ جامع جُملہٕ پیش کٔرِتھ کینٛہہ، اور یہِ ٲس خصوٗصیت حضرت رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز، تِمو فرمو پانس متعلق پانے، اعطیتُ جوامع الکلم، مےٚ ہسا آو جوامع الکلم عطا کرنہٕ رۄب سٕنٛدِ طرفہٕ، یُس نہٕ کایناتس منٛز بیٚیہِ کٲنٛسہِ آو عطا کرنہٕ، جوامع الکلمُک معنے گوٚو سٲنۍ الفاظ چھِ آسان مختصر، کیاہ مگر معنی چھُ آسان تتھ واریاہ وسیع، یِہوے گوٚو جوامع الکلم، یتھ اردو پٲٹھۍ چھِ ونان دٔریاکہِ کوٗزے مےٚ برنا، یعنی آبہٕ دٔریاو اوٚنُکھ یہِ بوٚرُکھ کتھ منٛز، لۄکٹِس لوٹس منٛز، دٔریاوٕے بوٚرُکھ أتھۍ منٛز، تہٕ ترٛےٚ چیٖز کٔرِکھ قرض، التحیات للہ، امیُک معنے گوٚو اے پروردِگار زبٲنۍ ہِنٛز سارے عبادتہٕ تُہنٛدے خٲطرٕ، زبٲنۍ ہِنٛز التحیات للہ والصلوات، بدنی تمام عبادتہٕ تُہنٛدے خٲطرٕ، والطیبات مٲلی تمام عبادتہٕ تُہنٛدے خٲطرٕ، اتھ کرنہٕ بہٕ وضاحت کینٛہہ، تہٕ ترٛےٚ چیٖز کٔرِکھ قرض، زبٲنی عبادت، بدنی عبادت تہٕ مٲلی عبادت، بس خاموش، وۄنۍ دیُت پروردِگارن جواب یِمن کہِ سٲنۍ محبوٗبن کٔرۍ ترٛےٚ چیٖز اورٕ بیان، پننہِ بندگی ہُنٛد، عبادتُک اظہار جامع الفاظن منٛز، وۄنۍ چھُ یِمن یورٕ دیُن عطا کرُن کینٛہہ نوازٕنۍ، فرمس السلام علیکم، کیاہ سلامتی ٲسِن تۄہہِ پٮ۪ٹھ، بیاکھ نۄقطہٕ چھُکھ لیوٗکھمُت، اگر یُتُے فرماین السلام علیکم ورحمتہ اللہ وبرکاتہ، مُمکِن دَپن ہے یہِ السلام علیکم کَس کوٚرُکھ، أڑۍ دَپن جبریٖل امیٖن علیہ السلام، أڑۍ دَپن بیٚیہِ کانٛہہ، اتھ کٔرٕکھ وضاحت، السلام علیکم ایہن نبی، ایہن گوٚو اللہ تعالیٰ فرماوان کہِ أسۍ چھِ تۄہہِ سلام کران، اے سانہِ نبی محترم صلی اللہ علیہ وسلم، ایہن نبی، تۄہہِ چھُو یہِ سلام کران، سلامتی ورحمتہ اللہ، بیٚیہِ رۄب سٕنٛز رحمت بیٚیہِ تۄہہِ پٮ۪ٹھ، وبرکاتہ بیٚیہِ تُہنٛز برکت، بیٚیہِ تُہنٛز، تہٕ شاعریٖنو چھُ لیوٗکھمُت ترٛٮ۪ن چیٖزن دِتِکھ ترٛےٚ چیٖز واپس، کیٛاہ سلام، رحمت تہٕ برکت، مگر یہِ سلام، سلامتی، یہِ رحمت تہٕ برکت، یہِ کٔرٕکھ خاص تہٕ خاص رسول اللہ سٕنٛدِ خٲطرٕ، کیٛازِ جمعٕکۍ سیگن السلام علیکُم آو نہٕ، السلام علیکم، السلام علیکم، تۄہہِ پٮ۪ٹھ ٲس خاص، بس، اور چوٗنٛکہِ تِمن چھُ عادت شریٖفا، تِمن چھنہٕ پنٕنۍ اُمت مٔشِد گژھان زٕہٕنۍ، نہ گٔیَکھ زانٛہہ، اس لیے فوراً کوٚرُکھ عرض السلام علینا، کیٛاہ کہِ یا تۄہہِ حظ کٔرٕو یہِ سلامتی سانے یوت خٲطرٕ خاص، مگر اے پروردِگار بہٕ چھُس درخاست کران السلام علینا، یُس یہِ سلامتی تۄہہِ ؤنوٕ یہِ نہ حظ چھِنہٕ مے یوت خٲطرٕ حظ گژھِ آسٕنۍ کینٛہہ، مےٚ چھِ پٔتۍ کِنۍ بوٚڑ عیال اکھ، چھُنا اُمت چھم پٔتۍ کِنۍ، یِم چھِ میٲنۍ روٗحٲنی اولاد، یہِ سلامتی گٔژھ آسٕنۍ یِمن پٮ۪ٹھ، یہِ سلامتی گٔژھ آسٕنۍ، دوستو انداز لگٲیِو کَتھ مقامَس پٮ۪ٹھ، یَتھ پٮ۪ٹھ اِنسانَس پَنُن وجوٗد تہِ چھُ مٔشِد گژھان، یہِ چھُ سُہ مقام ییٚتٮ۪تھ اِنسانَس کیٛاہ ییٚتٮ۪ن فنا فِلا وَنان چھِ پَنُن وجوٗد تہِ، مگر اَتھ مقامَس پٮ۪ٹھ وٲتِتھ تہِ گٔے نہٕ تِمن أسۍ مٔشِد، اَسہِ مٔشرو پَنُن نبی، تَوَے چھِ فُٹ بالہِ ہِنٛدۍ پٲٹھۍ اَکھ تھوٚل وَسان یورٕ، بیٛاکھ لَتھ وَسان یورٕ، اسلیے ووٚنُکھ السلام علینا، مگر پرٛٲنۍ اُمت تِم چھِ وٕنۍ خٲرجی، تِم ٲنۍ وٕنۍ اَتھ منٛز، اِسلیے بیٛاکھ جُملہٕ ہُرووُکھ وعلا، کیٛاہ عبادِللہ صالحیٖن، اے پروردِگار اَکھ گٔے اَسہِ پٮ۪ٹھ، بیٚیہِ گٔے وعلا عبادِللہ صالحیٖن، اللہ تعالیٰ سٕنٛدٮ۪ن تمام صالح بنٛدن پٮ۪ٹھ، تَتھ منٛز ٲسۍ سٲری بیٚیہِ، تہٕ خُلاصہٕ چھُ یہِ کہِ اَتھ موقعس پٮ۪ٹھ تہِ تھٲیِکھ أسۍ شٲمِل اَتھ منٛز،